یار دوٗن زٕ لَچھ کوٗتاہ ٹایم لوٚگ بَناونَس؟ لگ بگ حظ 7 ؤری 8 ؤری حظ. 7 ؤری؟ اَہن حظ آ. 7 ؤری ہِنٛز محنت ژھٕنِک أمِس بِچٲرِس کٔژَن تانۍ دۄہَن منٛز یا کٔژَن تانۍ مِنٹَن منٛز ژھٕنِک أمِس سُہ خراب کٔرِتھ، بیٚیہِ ژھٕنُس اِمیج رٮ۪پُٹیشَن أمۍ سُنٛد خراب کٔرِتھ. وۄنۍ چھِ زیادٕ اَسہِ فون حظ یِوان کہِ تۄہہِ چھُو یِتھ کٔنۍ سٹوری کھٔجمٕژ. ناو کیٛاہ اوس پیجَس تۄہہِ؟ یہِ وٕچھِو تُہۍ، وٕچھِو حظ یہِ پیج چَلان. ییٚمِس چھِ واتان فون بِچٲرِس، أمِس چھُ دُکان چَلان، أمِس چھِ لُکھ وَنان ہے ژٕ کیٛاہ چھُکھ یہِ کھالان. پٮ۪ٹھ چھُ مولی صٲب، اللہ تعالیٰ چھُ سۄنَت تہِ مُبارک چھُنہٕ تھوٚمُت بٕتھِس پٮ۪ٹھ، یہِ چھُ بِچار مےٚ بدنام گوٚمُت تہِ حظ. اَہن حظ واریاہ زیادٕ حظ. چلو کیٚنٛہہ چھُنہٕ، محنت چھِنہٕ بِچٲرۍ یَتھ پیجَس پٮ۪ٹھ کٔرمٕژ. چلان پیج حظ فیس بُکَس پٮ۪ٹھ ڈِزاین فیشَن شاپ حظ. ڈِزاین فیشَن شاپ. اَسہِ آیہِ راتھ نوٹِفِکیشَن حظ. نوٹِفِکیشَن پٮ۪ٹھ کوٚر کِلِک اَسہِ تہٕ اَسہِ گوٚو یہِ تَمے وِز حظ ہیک حظ. تۄہہِ آیہِ نوٹِفِکیشَن؟ تۄہہِ چھُو فیس بُک پیج چَلان پَنٕنِس دُکان کِس ناوَس؟ اَہن حظ آ بِلکُل حظ. ٹھیٖک. تہٕ تَمہِ پَتہٕ آیہِ نوٹِفِکیشَن منٛز کیٛاہ اوس؟ نوٹِفِکیشَن منٛز اوس لیٚکھِتھ حظ بہٕ ہاوو یہِ نوٹِفِکیشَن حظ. تۄہہِ ہَسا چھُو 10K وِو گٔمٕتۍ تَتھ حظ. وٕچھِو تُہۍ نازنو کِرام، یہِ چھِ اِمپاٹَنٛٹ ویٖڈیو پوٗرٕ کَشمیٖر کِس عوامَس خٲطرٕ. خاص طور مُمکِن چھُ تُہُنٛدِ اَکہِ شِیر سۭتۍ ہیٚکہِ کانٛہہ فیس بُک یوٗزَر یا فیس بُک پیج وول بٔچِتھ. برایا اِنسٲنیت، یہِ ویٖڈیو کٔرۍزیو شِیر. واریاہ ٹایمہٕ پٮ۪ٹھ چھِ یِوان فیس بُک پیج چھِ کیٚنٛہہ ہیک گژھان، تہِ ہیک کیٛاہ وجوٗہات کیٛاہ چھِ آسان، فیس بُک پیج کیٛازِ چھِ ہیک گژھان. یِم تہِ نٔوۍ نٔوۍ یوٗزَر چھِ آسان تِمَن پٮ۪ٹھ چھِ اَٹیک یِوان کَرنہٕ، 2 لَچھ 3 لَچھ 5 لَچھ فالووَر. یِتھَے کٔنۍ چھُ سون اَکھ بوے، یہِ چھُ بِچار مولی صٲب، ییٚمۍ سٕنٛدِس فیس بُک پیجَس پٮ۪ٹھ چھِ أمۍ سٕنٛدِ دُکان کہِ ناو فیس بُک پیج پٮ۪وان، تَتھ پٮ۪ٹھ چھُ وَلگَر کَنٹٮ۪نٛٹ کھَسان وٕنکٮ۪نَس، نیوٗڈیٖز کھَسان. تہِ ییٚمِس چھُ لُکَن کَران فون تُہٕنٛدِس پیجَس پٮ۪ٹھ کیٛاہ چھُ کھَسان، حالانٛکہِ ییٚمِس نِش چھُنہٕ اٮ۪کسٮ۪س کٕہٕنۍ. تہِ وجوٗہات کیٛاہ چھُ یِم تہِ فیس بُک پیج چَلاوان وٲلۍ چھِ؟ خاص طور واریاہَن آسہِ یہِ نالیج، یِم نویِنٛگ آسان اَمہِ چیٖزٕچ تِمَن چھےٚ یہِ نالیج، مگر کیٚنٛہہ چھِ یِم نٔوۍ نٔوۍ یوٗزَر چھِ فیس بُک پیج چھِ بَناوان. تۄہہِ ہیٚکہِ یہِ نوٹِفِکیشَن اَکھ، یہِ چھُ وٕنکٮ۪نَس پَنٕنِس کیمرامینَس نزدیٖک پَہَن دِیِو تُہۍ. یہِ چھُ أکیٛاہ ییٚمہِ طٔریٖقٕچ یہِ ٹیک اٮ۪کشَن کَنٹینٛٹ پالسی ایلٲٹ. أکہِ یِتھ کٔنۍ چھُو تۄہہِ نوٹِفِکیشَن یِوان، تۄہہِ چھُو یَتھ نوٹِفِکیشَن تۄہہِ چھُو کھوژناونہٕ یِوان. یہِ کیٛاہ چھِ أمِس یِم آسمٕژ نوٹِفِکیشَن آمٕژ کَنٹِنیوٗ اوترٕ پٮ۪ٹھ. برایا اِنسٲنیت، ویٖڈیو کٔرۍزیو شِیر. مُمکِن چھُ تُہٕنٛدِ شِیر سۭتۍ ہیٚکہِ بیٛاکھ کانٛہہ بوے بٔچِتھ، بیٛاکھ کانٛہہ عزیٖز سُنٛد بٔچِتھ. یِتھ کٔنۍ چھُ نوٹِفِکیشَنَن حظ یِوان اَکھ نوٹِفِکیشَن، تۄہہِ ہَسا گژھِوٕ فیس بُک پیج سِٹرِکٹ چھُو تُہۍ، تۄہہِ چھُو سُہ لاگ اِن. اَمہِ پَتہٕ چھُ سُہ لِنٛک تُہۍ کھُلاوان، سُہ نوٹِفِکیشَن چھُ اوپُن گژھان. تَمہِ پَتہٕ چھُ سُہ یُس ہیکَر چھُ آسان تَتھ لِنٛکہِ پٮ۪ٹھ چھُ اوپُن گژھان تہٕ اٮ۪کسٮ۪س چھُ مِلان ہیکرَس. یِتھَے کٔنۍ چھُ یہِ بوے تہِ پھَسیومُت. کۭتیاہ فالووَر ٲسۍ تۄہہِ؟ 182K حظ. 182 پیج. اگر یَتھ پٮ۪ٹھ کانٛہہ فالووَر آسہِ أمۍ سُنٛد، یہِ وٕچھِو تُہۍ، اَتھ چھِ وٕنکٮ۪س 147 گوٚمُت حظ. یہِ وٕچھا فالووَر فالووَر ؤتھِو رۄپیہِ پٮ۪ٹھ حظ لگ بگ حظ 30-40 ساس گٔے اَن فالو حظ دۄن دۄہَن. 30-40 ساس گٔے اَن فالو؟ بِلکُل حظ. ییٖژاہ محنت کٔرِتھ تۄہہِ ٲس نہ نویِنٛگ اَمِچ کِہیٖنۍ؟ نہ حظ کِہیٖنۍ. اَسہِ اَچانک نوٹِفِکیشَن، اَسہِ کوٚر کِلِک تَتھ پٮ۪ٹھ تہٕ بَس گوٚو تَمہِ وِزِ. تۄہہِ کِلِک کوٚرُو تَتہِ لِنٛک اَکھ آیا لِنٛک؟ بِلکُل حظ. لِنٛک پٮ۪ٹھ گٔیوٕ تُہۍ، تَتہِ مونٛگ تٔمۍ تۄہہِ اٮ۪کسٮ۪س. اٮ۪کسٮ۪س بِلکُل. سُہ چھُ گژھان پٮ۪ٹھ، وٕچھِو تُہۍ، یہِ چھُ اِمپاٹَنٛٹ. تُہۍ سَمجِو، تۄہہِ خٲطرٕ چھُنہٕ یہِ ویٖوٲرزَن خٲطرٕ چھُنہٕ اِمپاٹَنٛٹ مٮ۪سیج. أسۍ چھِ اَکثر بیشتَر وٕچھان وَلگَر کَنٹٮ۪نٛٹ، نیوٗڈیٖز چھِ گژھان، بٕلیک میلِنٛگ چھِ گژھان، ہیکَر کِتھ کٔنۍ چھُ تُہٕنٛدِس فیس بُکَس پٮ۪ٹھ یا کُنہِ تہِ پٕلیٹفارمَس پٮ۪ٹھ اَٹیک کَران. یہِ چھُ فیس بُکَس خٲطرٕ اِمپاٹَنٛٹ مٮ۪سیج. وٕنکٮ۪نَس چھُ اوترٕ پٮ۪ٹھ اَسہِ 2-3 رٮ۪تھ برونٛٹھ پٮ۪ٹھ چھِ یِوان نوٹِفِکیشَن. اَسہِ تہِ چھِ ڈیلی یِوان نوٹِفِکیشَن، مگر اَسہِ چھِ یِوان پَتہ یِم چھِ ہیکَر. کیٛازِکہِ ییٚمِس بٲیِس ٲس نہٕ پَتہ کینٛہہ، ییٚمۍ کٔر یہِ نوٹِفِکیشَن کٔر أمۍ اوکے. اَمہِ پَتہٕ کٔر أمۍ کٲم، یہِ گوٚو لِنٛکہِ منٛز. لِنٛکہِ منٛز کھُلیو أمۍ سُنٛد پرٛوفایِل تہِ، تَمہِ منٛز أمِس اٮ۪کسٮ۪س. سُہ ژاو تٔمۍ سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز، سُہ بَنیو فیس بُک پیجُک، ییٚمۍ سُنٛد پیجُک چھُ سُہ وٕنکٮ۪س آنَر. سٲری اٮ۪کسٮ۪س چھِ وۄنۍ تٔمِس نِش، ییٚمِس نِش چھُنہٕ کٕہٕنۍ تہِ اٮ۪کسٮ۪س. برایا اِنسٲنیت، تَمام ناظرین چھُ رِکوٮ۪سٹ کَران، یہِ چھُ بِچارَس ییٚمِس وٕنکٮ۪نَس یِم غلط کَنٹٮ۪نٛٹٕس کھَسان، یہِ چھُنہٕ پانہٕ کھالان بِچار کیٚنٛہہ. یہِ چھُ مولی صٲب سون شخص، سُہ چھُ پریشان، دَپان لُکھ چھِ مےٚ کَران فون. تَمام ناظرین چھُس رِکوٮ۪سٹ کَران یہِ ویٖڈیو کٔرۍزیو شِیر. بیٚیہِ چھُس بہٕ دوران، یِم تہِ فیس بُک یوٗزٲرٕس یا پیج چَلاوَن وٲلۍ چھِ، واریاہَن چھِ نویِنٛگ آسان اَمہِ چیٖزٕچ. أسۍ چھِنہٕ وَنان کہِ بے خبر چھِ لُکھ، مگر سٲنۍ کٲم چھِ اٮ۪ویر کَرناوٕنۍ. تیٚلہِ گژھن یِتھۍ یِتھی پیج، واریاہ پیج گٔے ہیک. یہِ چھُ کَشمیٖرَس منٛز وٕچھ اَسہِ سُچویشَن، واریاہ پیج چھِ گٔمٕتۍ ہیک. تِمَن چھِ وَلگَر کَنٹٮ۪نٛٹ پٮ۪ٹھ سٹیٹسَس منٛز چھِ کھَسان غلط کَنٹٮ۪نٛٹ. یِم پَتہٕ فالووَر چھِ آسان، تِم چھِ سونٛچان خبر یِمَن چھِ أمی کھولمُت. مگر أسۍ چھِ تۄہہِ گُزٲرِش کَران یہِ ویٖڈیو کٔرۍزیو شِیر. ییٚمِس بٲیِس تہِ چھُ یِتھَے کٔنۍ پیج گوٚمُت ہیک تَلَس، یِہوٚے تہِ کھُلٲیِو تُہۍ بیٚیہِ اَکہِ لَٹہِ. تۄہہِ کَرے سایبر پُلیٖسَس نِش گژھان؟ اَہن حظ آ، تَتہِ کوٚر اَسہِ ایف آی آر کوٚر اَسہِ لانچ حظ. تِمو کیٛاہ ووٚن تۄہہِ؟ تِمو دوٚپ اِنشاء اللہ ہَفتَس اَنٛدر وٕچھو أسۍ کیٛاہ روزِ رِپوٹ اَتھ، تہٕ تَمہِ پَتہٕ کَرو أسۍ تۄہہِ کال حظ. تۄہہِ چھا لُکھ وۄنۍ پریشان کَران؟ واریاہ زیادٕ، فون چھِ واریاہ زیادٕ یِوان حظ. تھوڑا تُہۍ کٔرۍزیو اَسہِ تہِ فون، یہِ کیٛاہ چھُ وۄنۍ بِزٲتی. أسۍ چھِ وۄنۍ یِمنٕے جواب دِوان حظ کہِ اَسہِ تانۍ چھُنہٕ اٮ۪کسٮ۪س کِہیٖنۍ نہٕ، یہِ چھُ یِتھ کٔنۍ گوٚمُت اَسہِ پرٛابلِم. تہٕ ٹھیٖک، 7-8 ؤری لَگیو تۄہہِ بَناونَس؟ 8 ؤری حظ. 8 ؤرۍ ہِنٛز محنت ژھٕنِک بِچٲرِس أمِس راے گاہ کٔرِتھ کٔژَن تانۍ مِنٹَن منٛز، 5 مِنٹَن منٛز. سٲنۍ کوٗشِش چھِ ناظرین روزان تۄہہِ تانۍ اِنفارمیشَن واتناوٕنۍ. یہِ تہِ چھِ اَکھ اِنفارمیشَن، باقٕے اَسہِ چھُنہٕ یَتھ منٛز مُفاد کانٛہہ، مگر تُہٕنٛدِ اَکہِ شِیر سۭتۍ ہیٚکہِ کانٛہہ اِنسان بٔچِتھ. فیس بُک پیج یِم تہِ چَلاوان چھِ، تِم کِتھ کٔنۍ چھِ ہیکَر کَران تۄہہِ پٮ۪ٹھ اَٹیک. اوٚتتھ ٲسۍ لِنٛک واتان، تُہۍ ہَسا زیٖنِو پونٛسہٕ، تُہۍ ہَسا زیٖنِو ڈالَر. ٲسۍ واتان وَٹسایپَس پٮ۪ٹھ مٮ۪سیج، اگر تُہٕنٛدِس فیس بُکَس پٮ۪ٹھ وَٹسایپ نَمبَر اوس آسان، یا اِنباکسَس منٛز اوس اَکھ پوسٹ واتان، تُہۍ ہَسا زیٖنِو، أسۍ ہَسا چھِ فیس بُک مونِٹایزیشَن ٹیٖمہٕ طرفہٕ، تُہۍ زیٖنِو پونٛسہٕ، تُہۍ کٔرِو یَتھ سۭتۍ کَنٹیکٹ. اَمہِ پَتہٕ ٲس لِنٛک گژھان، لِنٛک یُتھُے تہِ کانٛہہ اوپُن چھُ کَران، تِم چھِ اٮ۪کسٮ۪سَس منٛز واتان. تہِ آٹومیٹِکلی چھُ سُہ شخص، یِم چھِ نٮ۪برٕ پٮ۪ٹھ بِہِتھ ہیکَر، یِم چھِنہٕ ہِندُستانٕکۍ تہِ ہیکَر کینٛہہ، یِم چھِ نٮ۪برِم ہیکَر بِہِتھ، یِم چھِ تُہٕنٛدِس پیجَس پٮ۪ٹھ اٮ۪کسٮ۪س کَنٹرول تھاوان. اَمہِ پَتہٕ چھِنہٕ یِہٕنٛز کٲم آسان کِہیٖنۍ، یِم چھِ صرف سٹیٹسَس منٛز وَلگَر کَنٹٮ۪نٛٹ، نیوٗڈیٖز کھالان، یِمَن چھِ تَمہِ سۭتۍ کٲم نیران. برایا اِنسٲنیت، یہِ ویٖڈیو کٔرۍزیو شِیر. چھِ نوٚو پیج حظ.
وۄنۍ چھِ سارنٕے گُزٲرِش کران کہِ یہِ کٔرِو وۄنۍ فالو تہٕ ہُہ پیج کٔرِو سٲری اَن فالو بیٚیہِ کٔرزیو تَتھ سٲری اَن فالو تہِ مہ کٔرِو بٔلکہِ زَن أسۍ رِکَوَر کَرو تۄہہِ اِنشاء اللہ أکِس ہَفتَس منٛز تہِ کَرو اِنشاء اللہ اَہن حظ اِنشاء اللہ تُہُنٛدِ موٗجوٗب تۄہہِ کوٚروٕ اَسہِ فون تہِ فون اَہن حظ آ بِلکُل حظ پریشان گژھِ کیٛاہ اِسمِ شریٖف ووٚنُو مےٚ محمد آصِف مےٚ پرٛژھُن تۄہہِ آصِف آصِف صٲب محمد آصِف مےٚ پرٛژھُن تۄہہِ وٕنیُک تام تہِ ناو کِہیٖنۍ بہٕ چھُس تُہُنٛد شُکُر گُزار تۄہہِ آیہِ یِم گژھان تۄہہِ کوٚروٕ اَسہِ فون أسۍ آیہِ تۄہہِ نِش کیٛازِکہِ ییٚمہِ سۭتۍ چھُ بَچان بیٛاکھ کانٛہہ نظرُ کِلام یِم تہِ ویٖڈیو وٕچھَن وٲلۍ چھِ یِم چھِ بِچار تَلہٕ حظ ہُہ پیج ہیٚیِو تُہۍ بیٚیہِ اَکہِ لَٹہِ ویٖڈیو وٕچھَن وٲلۍ تہِ یِم تہِ فیس بُک یوٗزَر چھِ فیس بُکَس پٮ۪ٹھ کِتھ کٔنۍ چھِ ہیکَر کَران اَٹیک بٕلیک میلِنٛگ چھِ کَران یِتھَے کٔنۍ چھُ سون اَکھ بوے وٕنکٮ۪نَس ییٚمِس اَکھ لَچھ تہِ کوٗتاہ فالوَر ٲسۍ تۄہہِ اَکھ لَچھ دۄیہِ شیٖتھ ساس فالوَر ٲسۍ سَتَن ٲٹھَن ؤرۍ یَن چھِ محنت کٔرمٕژ پَنٕنِس فیس بُک پیجَس پٮ۪ٹھ یہِ وٕچھِو تُہۍ أمِس چھُ ہیک گوٚمُت ییٚمِچ ایٚکسٮ۪س چھَنہٕ أمِس نِش وٕنکٮ۪نَس کِہیٖنۍ یہِ چھُ باقٕیَن خٲطرٕ وۄنۍ نصیٖحت کہِ فیس بُک پیج کِتھ کٔنۍ چھُ ہیک گژھان سُہ ہٲیِو اَسہِ سُہ نوٹفِکیشَن بیٚیہِ اَکہِ لَٹہِ یہِ نوٹفِکیشَن یی تۄہہِ تہِ یِم تہِ فیس بُک یوٗزَر چھِ یَتھ منٛز چھِ واریاہ نَفر یِم زانَن وٲلۍ چھِ وٕنکٮ۪نَس تِمَن نِش چھُنہٕ یہِ وَنُن کینٛہہ مگر یہِ چھِ أسۍ تِمَن خٲطرٕ یِم نٔے نٔے فیس بُک پیج چھِ کھُلاوان یا پَنُن پرٛوفایل چھِ کَران پیجَس منٛز کَنوٲٹ یہِ چھِ تِمَن خٲطرٕ اِمپاٹَنٛٹ ویٖڈیو ہیکَر چھِ وٕنکٮ۪س نوٹفِکیشَن سوزان یِم ہٮ۪کَن تُہُنٛد پیج ہیک کٔرِتھ اَمہِ پَتہٕ ؤنِو تۄہہِ تُہُنٛد پیج ہَسا گژھِ بنٛد ییٚکیٛاہ ییٚمہِ طریٖقُک چھِ یہِ نوٹفِکیشَن واتان وۄنۍ پَنٕنِس کیمرامینَس یہِ وٕچھِو تُہۍ ییٚکیٛاہ چھِ ییٚمہِ طریٖقٕچ نوٹفِکیشَن تۄہہِ واتان یہِ چھُ پٮ۪ٹھ کَنٮ۪تھ تۄہہِ بیل آیکَنَس پٮ۪ٹھ یِوان نوٹفِکیشَن اَکھ یِم چھِ آسان یہِ چھُ ییٚکیٛاہ یہِ وٕچھِو تُہۍ یہِ چھِ نوٹفِکیشَن واتان اگر تۄہہِ نِش وٲژ یِم تہِ فیس بُک یوٗزَر چھِ تۄہہِ نِش وٲژ یِژھ کانٛہہ نوٹفِکیشَن تُہۍ کٔرِو اِگنور یہِ نوٹفِکیشَن کٔرِو تُہۍ رِموٗ برابر اِنسٲنیت ویٖڈیو کٔرۍزیو شِیَر بیٚیہِ یہِ سون نوٚو پیج حظ تہٕ پرٛموٹ نہ حظ کینٛہہ وۄنۍ چھُس وۄنۍ وَنان بہٕ یہِ گُزٲرِش کران کہِ یہِ کٔرِو وۄنۍ کیٛاہ کٔرِو فالو کران تُہنٛدِس فالو أمِس کٔرزیو بٲیِس باقٕے سَپوٹ یِم تہِ ناظرین یہِ ویٖڈیو وٕچھان وٲلۍ چھِ ویٖڈیو کٔرزیو شِیر پَنٕنٮ۪ن دوستَن تہِ پَنٕنٮ۪ن عزیٖزَن سۭتۍ یہِ چھِ سٲنۍ کوٗشِش یہِ چھُ ایویرنیس تۄہہِ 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 تانٮ۪تھ واتناوان ویٖڈیو کٔرزیو شِیر اگر کانٛہہ فیس بُک یوٗزَر آسہِ مُمکِن چھُ تُہُنٛدِ اَکہِ شِیر سۭتۍ ہیٚکہِ تٔمِس یوٗزرَس تام دِیِو مےٚ